سٲنۍ علما ٲسۍ کران بیان دَپان ٲسۍ یارا دوستانہ تھٲیزِ لا تَصفح یہِ نہ دوستانہٕ تھاوَکھ اِلا احدر رجلین مگر دۄن اِنسانَن سۭتۍ. ییٚلہِ دوستانہٕ آسَکھ تھاوان تیٚلہِ ٲسۍ یہِ تھاوان دۄنٕے سۭتۍ دوستان. یا تہٕ گژھِ دوستان تھاوُن رجلن تتعلم منه شيئا في امر دينك تٔمِس سۭتۍ تھاو دوستان یُس ژےٚ ہیٚچھناوان ٲسی کیٛاہ دیٖنٕکۍ معاملات یُس ژےٚ دیٖن ٲسی ہیٚچھناوان ییٚلہِ ژٕ ہیٚچھکھ فین پاک سُہ دِی ژےٚ فٲیدٕ. یا تہٕ ٲسۍ أمِس سۭتۍ تھاوان دوستان نتہٕ ٲسۍ دوستان تھاوان او رجلن تعلمه شيئا في امر دينه فيقبل منك یا تہٕ گژھِ دوستانہٕ تھاوُن تٔمِس شخصس سۭتۍ یُس سُہ کینٛہہ آسان ہیٚچھناوان پتہٕ آسہِ سُہ قبوٗل کران سُہ آسہِ مانان. یِمنٕے دۄن سۭتۍ گژھِ دوستان تھاوُن. اما الثالث فاهرب منه یُس ترٛیِم چھُ أمِس سۭتۍ گژھِ ژلان یعنی أمِس سۭتۍ بیٚہوان آسان کیٛازِ أمِس شخصس نِش لاری ژےٚ غلط صوبن یہِ کرِ چون دیٖن وٲران. اوے ییٚمہِ وقتہٕ علماء اِظام تفسیٖر چھِنا آیتس کران فَسْأَلُوا أَهْلَ الذِّكْرِ إِن كُنْتُمْ لَا تَعْلَمُونَ علماءن کُن گژھِ رجوع کرُن ییٚمہِ وقتہٕ نہٕ تۄہہِ کُنہِ معاملٕچ خبر آسہِ. علماء آیہِ قرار دِنہٕ مرجع تَوے پَزِ أکِس اِنسانَس ہمیشہٕ اکھ ذُل علم بِمَسَادِرِ الْمَوْثُوقَة موثوٗق جایَن پَزِ أمِس علم حٲصِل کرُن. صحابن منٛز تہِ یہِ چیٖز یہِ اَمر اوس قٲیِم تہٕ دٲیِم تَتھ ماحولَس منٛز تہِ